ناظرین السلام علیکم. امید چھِ تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ. آز چھِ أسۍ تُہنٛدِ خٲطرٕ بیاکھ اکھ ڈٲلۍ ہیٚتھ آمٕتۍ یُس تۄہہِ پسنٛد. تمہِ خٲطرٕ چھو تۄہہِ سٲنۍ چینل سبسکرایب کرٕنۍ، بیٚیہِ چھُ بیل بٹن دباوُن. ٹِنگ ٹانگ ٹِنگ ٹانگ ٹِنگ ٹانگ. ژٕ کھے مےٚ ونان ہاں کر، تیٚلے چھُے مُبارک. خانٛدر کرٕے چھُ. اچھا اچھا اچھا، گوٚو نہ مےٚ چھُ وۄنۍ سال کھیوٚن. اہنی اَسہِ تے مٔنٛزِم یِیَر یِوان، اَدٕ ممی چھَنہٕ برابری یِوان کُنہِ جایہِ. مٔنٛزِم یِیرسٕے گٔے لگ بگ 8 ؤری یِوان سون گرٕ، کِہینۍ نے چھُم نہٕ فِکرِ تران. خبر ممی کیاہ چھےٚ ژھاران. اچھا اچھا، اَدَے بیٚیہِ خۄدایَس سوال، بٕے کَرے پَتہٕ یورَے فون. کَسٕچ ژٕ چھےٚ کَتھٕ کَران؟ کیٛازِ بَباے، ژےٚ مَے کَتھ تارٕ کانٕچ؟ تہِ نَے دِمَے نہٕ کَرنہٕ کیٚنٛہہ ییٖتِس کالَس موج زِنٛدٕ چھے، بہٕ وٕچھے پانہٕ، ییٚتٮ۪تھ مےٚ خۄش کَری تٔتھی کَرے رِشتہٕ. توبہ توبہ توبہ، ژٕ نَے چھَکھ نہٕ کَتھٕے دِوان کَرنہٕ، گۄڈٕ آسے بوزان. یِہے ٲسٕم ویس کَران فون، أمۍ سۭتۍ چھُ گوٚنٛڈمُت، أمِس چھُ خانٛدر، دَپان ٲسٕم بہٕ یِمَے دَپنہِ گَرے روٗزِ. گوٚو نہ تَمبلاوان چھے، مےٚ ہے کوٚرہے خانٛدر، مطلب یی سال میوٚنٛڈا کھے، ہیے بہٕ کَرے ژےٚ عٲش کٔرِتھ. 8 ؤری گٔے نہ پَتھ کُن، مٔنٛزِم میٛانٮ۪ن یِوان تہِ یِوان، رِشتہٕ چھُم نہٕ سیوٚد سیٚدان، وۄنۍ کیٛاہ کَرٕ، تقدیٖرٕچ کٲم، وۄنۍ کیٛاہ کَرٕ. پَرواے مہ ہے ژٕ کِہیٖنۍ، دُردان ہیوٗ کَرنَے دُردان ہیوٗ، لاکھو مےٚ ایک. دُردان کٔرے کٔرتھم 8 ؤری، ژےٚ نَے چھُے نہٕ زَن غرضٕے نہٕ مےٚ خانٛدر کَرنَس. ہَتَے تیٚلہِ مَے چھُے اِرادٕ پانَے کَرنَس. وٕچھے بَباے، اگر زَروا پانَے تہِ کوٚرُت غلطی صبر، البتہ یور دِمَے نہٕ لَنٛگنہٕ کیٚنٛہہ. آ یہِ آسہِ تہِ آسہِ تَتہِ، سُہ گوٚو توٗرۍ، یور یی زَنہٕ کیٚنٛہہ، پَتہٕ آسَم پھاٹوَن واد، وۄنۍ کوٚرہوم یہِ وۄنۍ کوٚرہوم یہِ، نَے یہِ بوزَے نہٕ بہٕ کَتنی. پَکُن چھُے میٲنِس پٮ۪ٹھ پَکھ. ہَتَے کوٗری، مےٚ پیٚتنی 10 ؤری بیٚیہِ پیارٕنۍ، عٲش کٔرِتھ پیارٕ، ژےٚ پَنٕنہِ ماجہِ نِش چھَکھ، ژےٚ چھُے یہِ پَرواے کیٚنٛہہ. اَتھ کیٛاہ کَرِ موج، ژٕ چھَکھ نہٕ مےٚ کُنَتھ وٕچھان، مٲنٛس تہِ ہیٚژنَم نیرٕنۍ وۄنۍ، مَس تہِ چھُم سفید گوٚمُت. ہَتَے آز حظ چھِ لۄکٹٮ۪ن بَچَن مَس چھَتان، ہے چٲنۍ چھَنہٕ کَتھٕے، مُنٛد مَے زوٗ، مےٚ چھَکھ تِژٕے باسان ییٚمہِ ساتہٕ زایَکھ. زہری آو مٔنٛزِم یور، وۄنۍ روٗزِ اَصٕل پٲٹھۍ، یِمَے چھِ پَتہٕ دُنیاہَس پھٔہلاوان، اَدٕ اوس اَتھ گَرَس منٛز یِتھ کٔنۍ، اَدٕ اوس یِتھ کٔنۍ. أژِو أژِو. شُکُر خۄدایَس کُن، ژٕ اوس سامان لَگے ٹھیٖکھٕے، اَدٕ بہٕ وارٕ تھٲے نَے خۄداے رُت بوگ سُے. اہن حظ اَصٕل پٲٹھۍ، نیرِ گوٚبری اَژِ تہٕ اَندَر، اَدَے بہٕ نیر. تہٕ بوبہٕ لالو، آز اوٚن مےٚ تیُتھ رِشتہٕ تہٕ ژٕ حظ گژھکھ خۄش، لٔڑکہٕ وٕچھتی گژھن ژٕ خۄش. اچھا صحت. تہٕ بوبہٕ لالو، گۄڈٕ بیٚہمَے بہٕ یوکُن، ہَتھ حِساب چھُنہ. اچھا تہٕ کَتیُک رِشتہٕ چھُ یہِ؟ یہِ حظ چھُ کٔنٛڈۍ کالنی روزان. کٔنٛڈۍ کالنی لٔڑکہٕ حظ A1 حظ A1 لٔڑکہٕ. اَدٕ مےٚ نَے چھَنہٕ یہِ کٔنٛڈۍ کالنی بوٗزمٕژ، یہِ کَتہِ گوٚو؟ یہِ حظ چھُ محلَس ناو کٔنٛڈۍ کالنی. اَسہِ چھا کالنی سۭتۍ رِشتہٕ دیُن کِنہٕ اَسہِ چھُ لٔڑکَس دیُن رِشتہٕ؟ نہ لٔڑکَسٕے. وۄنۍ گوٚو اکھ کَتھا وَنے، مےٚ گژھِ کالنی تہِ آسٕنۍ A1، وٕچھو گرٕ تہِ آسُن A1 فٔسٹ کِلاس، لٔڑکہٕ تہِ گژھِ آسُن A1، گرٕ بار ہمساے سورُے ماحول گژھِ ٹھیٖک آسُن، نالہِ گژھن ٹھیٖک آسُن، بیٚیہِ چھُ کورِ مٲلِس تَپٲرۍ پَکُن، صُبحن ژوٚٹ اَنٕنۍ، سۄ سیُن اَنٕنۍ، ہَتھ حِساب چھِ آسان. اَہن حظ اَسہِ کیاہ کالنی سۭتۍ کَرُن، اَسہِ چھُنہٕ کالنی کَرُن کِہینۍ، اَسہِ چھُ لٔڑکَس رِشتہٕ دیُن. ژٕ وٕچھ گۄڈٕ لٔڑکہٕ کیُتھ چھُ، تَلہٕ بہٕ ہاوُن. ہیٖرو حظ ہیٖرو. اَوا کانٛژ ٹیمبر چھے کَلَس، ییٚمہِ سۭتۍ چھِ نَس تہِ ہج، ہَتَے ییٚکیٛاہ کَن تہِ پھیٖرمٕتۍ، کِہن تھَنم یہِ، کۄس ہا شوٗبَن تھَنم یور. بوبلہٕ لو، اَتھٕ مہ تُلان زیادٕ، بہٕ نیرے پانہٕ، مےٚ کھسہِ نہ تِشتال. اَدٕ کھستہِ نَے، وٕچھان چھُکھ دۄہَے، ییٚلہِ تہِ یور چھُکھ یِوان تیٚلہِ چھُکھ اَنان یِمَے فضوٗل نَفر یور، وٕچھ.
أمس كيا چھ ونا تس نستہ کھنجر چھس تیوت اصل اوہ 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 ہتا یا چھ چانن اچھن یوا بوز پانن کارڈ تھاو پتھر مین اچھ لاگ اتی وچ میانی کور سجا ی تس راٹ وچھ تہ دل ان تام پٹ نا یو چھ ہتا أمس چھ داند نیوار بی چھ سے مست ژولمت نیر ہے ہتی پھر ون مے رشتہ استانا اصل اصل ی کہ ہو چھو مالا وچھ وچھ ہے أمس ورى زما كاڑى أم پتہ وسى قبرى ہے مے كيو كور مے ہتو بوب لالو مے گژھى 8 ورى برداشت كران نتا بتھ مے تہ اتھ بلس مے نی أمي بر زبز نیر تہ ہتا لو کھس سر ایا ایا تپ باس کندا چا کیو رو وے باس تاش نیر کرا ہتا چے مے پانن چھو چے یور کال کاج گئی 10 ورى یوا نو مالا نہ گچم ہن چوا تہ مے وے اخ چیز ژے وچھ نہ یم فوٹو ژے کیا باسے وہ یمن لڑکن منز یہ لڑکہ کیا کران ہتا زیوس تائی منز گرن چھ کران نہ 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 میون مطلب چھ سوچ گھنٹا گرس پیٹ یہ ون تم لڑکہ کتھ منز چھ کام کران تس گھری از آسان قمیض یزارس منز یمی ڈیوٹی چھ نہ نیران تمی ز لگا کور پتلون پیٹھ بوٹس پالش نیران شمائی ہتا مے گیو چھ شمہن کرن آز چھ گھر پتہ گھر سارنی انورٹر پاور چھن ضرورت ہے چھ کیو ونا مے ہا گچھ لڑکا آسن ہتا بوب لالو مے مو تو اخ چیز س کمی ٹائپ گسی لڑکا آسن چس کرتس بہ پریشان ہتا ونا ان کما کتھ چھ ہے مے ہا گچھ لڑکا آسن امس کوری خطر نہ اے ون تس نہ گسی کمی پیشی آسن کہن وچھو مے پیو بو پیاریس ونک تام 8 ورن مے پیتن ون بیئی 5 وری پیارن مے کیا پروا چھ سا چھ پنہ ماج نش تمی چھا غم بڑراون بو ابو لال چھ یہ بڑراون دپ مے مے تہ اک آٹو خرچ بو نیر واہ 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 کمی چانٹ چھ کونا ادی تام آن ژور تہ بو نیر ہتی ہو ہیا چا چھ مے ونک تام مسلہ کھومت یمن 8 ورن دت مے برابر زلش تم چھ لیکھت ڈلیجری چھ یہ سمجھ یوا کیا گو پانن چھ سیات چھ وچھت نہ مے 8 ورن گے یور یمن بہ اوس ژتجی کلو بہ بوس یور یوا یمن بہ رودس بہ 50 کلو اہن ژ چھ پھیرا ہٹری ہٹری گرا ہوت گرس گرا یات گرس گرا نالو کین نرا گرا گلاو چو کین تو سچ کھتا مے دوپ مے بہ نیر مے چھ بیکس گرس واتن بہ نیرے بہ ڈراؤن یہ کور اتی شمالن باد خوش کم کتھ چھ چلن دمایا تنویر صبا کتا گوت ہیا بیخ نہ کیے تقسیر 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 کہین بکواس چھ یہ آنہ بکواس وش کم کتھ چھ یہ کرا ون دتس آن ژور واہ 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 ممی یہ کتے گو ملزم یور چول ہائی چپان جا ہتے کیا کر ہا یہ کی دراو دپان چھم رشتہ زہت آو ول ییلہ ہاینم اکس ابھی زنگ حج بیس ناس حج کلس نہ مستی تمس گومت خاص کھزو کاکر ہسا بیے ژ توتہ ہش کور ژ قریب تیس وس نبرس نہ مگہ چا دل وسیت ہے داد سیتے چمک رچمت خون سیتے چمک پاجمت می شک سیتے چے بوزنی یوا یوتا چ می تم سات زایا اہنی ممی خان ماجر تے گو پوزی مگر ژے گئی 8 وری یی کران کتہ لٹہ آو یہ منزم یور یم کوری مے سیت پران آس تمنے چھ آ شور مے چھ باسان مین ایج گئی ون خاندرچ ون کرے کرکھ ژ مے خاندر ژے بڑ روت ہس بہ گھرس منزی بوزا چھ کوری ونان مے کر بڑ غلطی اس کم غلطی چھ سماجس مز کرا تہ چھ سارنی پائی بہسو تہ تہ گزارش کران وقتس پیٹھ کریو کوری گوبرس خاندر وقت ژول پتہ چھ یہ اتھس مز یوان کینہہ کٲژ چھ تم کوری یم گھرن مز کٲژ چھ تم لڑکہ یم گھرن مز پڑا چھ